سيدنا ومولانا محمد رسوله النبي الكريم الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم الأمين ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. أزیُک یوم مبارک، 12 ربیع الاول، یاد تھٲیِو دوستو، وقت چھُنہٕ ساتھ دِوان کینٛہہ۔ از چھِ اتھارٹیز ژھانڈان، از چھِ مستند ریفرنسز، ثقات محدثینن ہٕنٛز ریفرنسز ژھانڈان۔ میں زیادہ باتیں نہیں کرنا چاہتا ہوں، ایک بات کر کے آگے بڑھنا چاہتا ہوں۔ توجہ سان کٔرِو سماعت۔ یتھ دۄہس عید ونُن، یتھ دۄہس، یہ آج کا مسئلہ نہیں ہے۔ جو لکھنے پڑھنے والے لوگ ہیں، وہ جانتے ہیں۔ بخاری شریفس چھُ شرح 14 جلدن منٛز عربکس منٛز، فتح الباری فی شرح صحیح البخاری، حافظ ابن حجر عسقلانی علیہ الرحمن ہُنٛد، یِمن 1 لچھ حدیث اوس سندن متنن زبانی یاد۔ محدث کی بات کر رہا ہوں۔ علماء چھِ ونان، بخاری شریفُک حق اوس امتس بقایا، سُہ ہسا وول نکھٕ حافظ ابن حجر عسقلانین، تِمو کوٚر فتح الباری اتھ بخاری شریفس شرح۔ ییٚمہِ ساتہٕ تاجدار کائنات صلی اللہ تعالیٰ علیہ وسلمو ییٚتھۍ ربیع الاولس منٛز، 12 ربیع الاول، مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ تشریف واتنوو۔ کہیے کوٚت؟ زیادہ باتیں نہیں کرنا چاہتا ہوں، ایک حدیث پر اکتفا کرنا چاہتا ہوں۔ یہ حدیث بخاری شریفس منٛز، کتاب الصلاۃ، باب اصحاب الحرا فی المسجد، حضرت عائشہ کرن روایت، فرمان، قالت: لقد رأيت رسول الله صلى الله عليه وسلم يوما على باب حجرتي والحبشة يلعبون في المسجد ورسول الله صلى الله عليه وسلم يسترني بردائه أنظر إلى لعبهم۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، اکہِ دۄہ اوس تاجدار کائنات مسجد نبوی کِس دروازس پٮ۪ٹھ۔ مسجد نبوی منٛز ٲسۍ حبشٕکۍ صحابہ گِنٛدان۔ لفظ چھُ بخاری شریفس منٛز یلعبون، تِم ہسا ٲسۍ گِنٛدان مسجد نبوی منٛز۔ یہ کھیل تماشا نہیں تھا دوستو، کچھ اور تھا۔ بتانا چاہتا ہوں حدیث کی روشنی میں یہ جلوس کہاں سے نکلا ہے، اس کی سند کیا ہے۔ سنیے، دل کے کانوں سے سنیے۔ فرماوان عائشہ صدیقہ، حضور ٲسۍ وُچھان۔ حضور فرموو، عائشہ، آؤ تمہیں بھی دیکھنا ہے۔ فرماوان، مےٚ کوٚر عرض، اہن حض، حضورو تھوٚوُس بہٕ پننِس ردائی مبارکس منٛز۔ حضور علیہ الصلوۃ والسلام تہِ چھِ وُچھان، بہٕ تہِ اوسُس وُچھان یِہُنٛد گِنٛدُن۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال، صحابہ گِنٛدنا مسجد منٛز؟ گِنٛدنا؟ اتھ حدیثس چھُ بیٛاکھ حدیث شرح کران، یُس مسند احمدس منٛز چھُ، یُس المعجم الاوسطس منٛز چھُ، امام طبرانی روایت کران، فرماوان، والحبشة یزفنون فی المسجد۔ صحابہ کھیلتے نہیں تھے، صحابہ کھیلتے، صحابہ زفن کرتے تھے، زفن۔ زفن مینز، یہ میں نہیں کہتا ہوں، یہ امام طبرانی نے لکھا ہے، یہ میں نہیں کہتا ہوں، یہ ام المومنین کی روایت ہے، یہ میں نہیں کہتا ہوں، یہ امام احمد بن حنبل نے لکھا ہے، یہ انس بن مالک کی روایت ہے۔ زفن یزفن وهو شبیہ بالرقص۔ زفن کہتے ہیں رقص کو۔ زفن کہتے ہیں، کہیے کس کو کہتے ہیں؟ اب یہ لوگ مسجد میں کیوں رقص کرتے تھے؟ کہیے لکھا کیا ہے؟ لکھا کیا ہے؟ لکھا ہے، وکان اعظم عندہم من یوم العید۔ آج مولانا حضرات رٹ لگاتے ہیں، اس دن کو عید کہنا بدعت ہے۔ فتویٰ لگانا ہے تو ابن حجر عسقلانی پہ لگا، فتویٰ لگانا ہے امام جلال الدین سیوطی پہ لگا، فتویٰ لگانا ہے محدث ابن جوزی پہ لگا۔ لکھا ہے، لکھا ہے، صحابہ ہر سال رقص کیوں کرتے تھے؟ ترمذی نے لکھا ہے، والطفل والصبیان حولہا۔ فرماوان، ییٚلہِ یِم رقص ٲسۍ کران، مدیٖنٕکۍ بچہٕ ٲسۍ أنٛدۍ أنٛدۍ آسان۔ مدیٖنٕکۍ بچہٕ ٲسۍ أنٛدۍ أنٛدۍ آسان۔ ونان کیٛاہ ٲسۍ، پران کیٛاہ ٲسۍ؟ پران ٲسۍ محمد عبدہ صالح۔ پران ٲسۍ محمد کوتاہ رُت چھُ۔ محمد کوتاہ۔ یِم ٲسۍ پران حبشی زبٲنۍ منٛز۔ حضور ٲسۍ فرماوان صحابن، ما یقولون، یِم کیٛاہ ونان؟ عرض ٲسۍ کران صحابہ، یِم ٲسۍ ونان محمد عبد صالح، محمد کوتاہ رُت چھُ۔ اتھ دۄہس ووٚن امام ابن حجر عسقلانین، وکان اعظم عندہم من یوم العید۔ عید نہیں، یہ دن صحابہ کے نزدیک عید سے بڑھ کر دن تھا۔ اور میں نے آپ کو کہا، ہم جس مصطفیٰ کا میلاد مناتے ہیں، وہ مصطفیٰ زندہ ہے۔ کہیے کیا ہے؟ تب بھی زندہ تھے، جب یہ حال دیکھ رہے تھے۔ سنیے اس داماد کو، مردہ مت بنو۔ کسی کے دم قدم سے اعتقاد نہ چلا ہے، نہ چلے گا۔ یہ اعتقاد اس تصویر سن لو۔ یا غوث الاعظم دستگیر۔ توجہ۔ طلاب اسلام روزانہ، ہم جوانوں کی ایک صدا، ہم سب کی ایک صدا، ہم سب سے اچھا، سب سے اچھا، سب سے اچھا، سب سے اچھا۔ سنیے، یُس تۄہہِ آز چھُ ونان، ٹاٹھہِ نبی، مےٚ حض گوٚژھ چون دیٖدار، بہٕ کرہاے مال تہِ قۄربان، جان تہِ قۄربان۔ ہم آج کہتے ہیں، مصطفیٰ تب دیکھتے تھے۔ حدیث مبارکس منٛز آمُت، ابو امامہ کرن روایت باہلی رضی اللہ عنہ، حضور فرموو، طوبیٰ، طوبیٰ لمن رآنی وآمن بی۔ سنیے، فرمووُکھ صحابو مبارک، صحابو، تس جس نے مجھے دیکھا اور ایمان لایا، جس نے مجھے دیکھا اور، ییٚمۍ نبی تاجدار وُچھ تہٕ ایمان اوٚنُن، تٔمِس مبارک۔ خٲلی اَکہِ مرتبہٕ نبیَس ٲس نظر یَتھ جلوسَس پٮ۪ٹھ۔ تاجدارس ٲس نظر ماگرے پورہ اچھا بل شاہی جیلان مرکز العلوم الاسلامیہ پٮ۪ٹھ نیرِ جلوس، یَتھ منٛز علاقے پٹھارٕچ نمایندگی آسہِ، یہِ ہسا واتہِ اسلام آباد ریشمولِس سلامی۔ تاجدارس ٲس نظر، فاقے نیرن، پیدل پکن، کمر دود آسٮ۪کھ، مگر توتہِ پکن، پریشٲنی آسٮ۪کھ، مگر توتہِ پکن۔ فرماوان تاجدار، وطوبیٰ سبع مرات لمن لم یرنی وآمن بی۔ فرمووُکھ مبارک تِمن ستہِ لٹہِ، یِمو نہٕ بہٕ وُچھسٕے، مگر دپان چھِ مصطفیٰ ہے، مصطفیٰ ہے، مصطفیٰ ہے۔ مرحبا۔ آخرس پٮ۪ٹھ اکھ حدیث پاک، مصطفیٰ زندہ ہے۔ کہیے مصطفیٰ۔ ہم جس مصطفیٰ کا میلاد مناتے ہیں، ہم جس مصطفیٰ کا میلاد مناتے ہیں، وہ مصطفیٰ۔ آخری حدیث پاک، آخری حدیث پاک، یہِ حدیث پاک چھُ ابو داؤدس منٛز۔ کتھ منٛز؟ کہیے، کہیے، کتھ منٛز؟ حدیث صحیح۔ حافظ ابن حجر عسقلانی لیکھان، هذا حديث صحيح۔ سنیے، حدیث ضعیف نہیں ہے، حدیث صحیح ہے۔ حدیث لکھا کیا ہے؟ فرمان حضور، ما من أحد يسلم علي إلا رد الله علي روحي حتى أرد عليه السلام۔ فرمان خوش ہو جاؤ، خوش ہو جاؤ، صبح قیامت تام فرمووُکھ یُس اَسہِ سلام کرِ۔ حیاتس گارنٹی کیٛاہ دِوان تاجدار؟ چھُ نبی برعکس دُنیا منٛز پردٕ کرنَے، پردٕ کرنہٕ برونٛٹھٕے فرماوان، فرماوان، یُس اَسہِ اُمتی صبح قیامتس تام سلام کرِ، یُتھ نہٕ سُہ دپہِ، روحِ مبارک چھُ جسمِ مبارکس نِش جدا، إلا رد الله